أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله وصلى الله على أهله السلام عليكم ورحمة الله وبركاته أمید سيد دوستان عزيزان اسن بخير و عافيت از کیس یاد درس اسمازن کی حقیقت یوزن انترو اسماز د وچموت آس سینس کشمیر اسماز یا کشمیر اسمان نو سیون یش پیرور دات مازن چی یوان از سانین بچن حجاب لگیت بچن وان نا بچن هچناون بچن پرنا سو کشمیر یتزن پرت کوین سکولک شیڈیولوس پرت کان سکولوس گسان سٹارٹ تلاوت کلام اللہ سیت مگر تات سکولس مز از ہچناو بجا ہندوئزم پرون چھن مشکل کی ہند اس اگر ہندوئزم پرویشن مشکل کی پریو آرام سان جانکاری لگ تو پتا ہندو کیا چھ تو اس کیا چھ تو ہتر فکر ہندو ون تا اس مزن کوس فرق چھ یہ چھن مشکل کی البتہ سین بچ تیم بچ یم زن ونی یعنی ات سٹیج اس ویت مت چھن کی کہ تیم کرن فکر تیم کرن ڈیسائیڈ اصل کیا چھ تو غلط کیا چھ یم ہچ نا وقت اس بجن یم ہچ نا وقت اس ہندوئزم چھ غلط اگر چھ بہ پر ہندوئزم مشکل چھ کہین ژٕ ہیککھ پرٛیتھ کانٛہہ دین پٔرِتھ ژٕ ہیککھ پرٛیتھ کانٛہہ دھرم پٔرِتھ مگر کانٛہہ ہیٚچھناوُن کفر یہِ چھُ حرام کانٛہہ ہیٚچھناوُن حرام کٲم یہِ چھُ حرام تُہۍ ٲسِو وَنان کِتھ کٔنیتھ چھُ حرام تُہۍ وٕچھو اتھ منٛز چھِ کینٛہہ وٲڈٕس یِم زن تۄہہِ وٕچھمُت آسان کہِ یہِ چھُ وَنان خۄدا تہِ چھُکھ ژٕے فلٲنۍ تہِ چھُکھ ژٕے فِستٲنۍ تہِ چھُکھ ژٕے أسۍ اگر أکِس نعت خانس مداح خانس منقبت خانس کانٛہہ کتھ چھُ وَنان وُنہِ چھُ آسان أمۍ وننے اسہِ چھُ آسان دُنیا نکھس پٮ۪ٹھ تُلمُت ہے أمۍ کیازِ ؤنۍ یہِ کتھ یہِ چھُ شِرک کران یہِ چھُ کُفر کران البتہ یتھ منٛز أسۍ پننٮ۪ن بچن یی ہیٚچھناوان کہِ یہِ کینٛژھا تہِ کینٛژھا چھُکھ ژٕے از اول انسان ییٚلہِ سکوٗل اوس گژھان أمِس اوس آسان پننہِ جایہِ یہِ اِرادٕ کہِ بہٕ بنہٕ کینٛژھا بہٕ کرٕ خدمت کمِچ پننہِ معاشرٕچ تمہِ معاشرٕچ یتھ منٛز نہ اسلام چھُ البتہ آز یُتھُے گۄڈنٮ۪تھٕے یہِ بَچہٕ اَتھ سکوٗلَس منٛز ژاو گۄڈنٮ۪تھٕے چھِ أمِس بَچَن ہیٚچھناوان ہیٚچھناوان چھُس کِتھ کٔنۍ چھُ یہِ بَچَن کَرُن آز تامَتھ کَر وٕچھو تۄہہِ أکِس ہِندوٗ سکوٗلَس منٛز آو قۄرآن ہیٚچھناونہٕ بَچَن آز تام کَر وٕچھو تُہۍ أکِس ہِندوٗ سکوٗلَس منٛز آو قۄرآن پَرناونہٕ بَچَن وۄنۍ وَنان یِمَے شخصیت دَپان ہے اگر یہِ بَچَن پَرِ اِنسان أمۍ سۭتۍ چھا کافِر گژھان اگر اَکھ اِنسان بَچَن پَرِ اَکھ اِنسان کُفرَن کُفر پَرِ اَکھ اِنسان کٲفرَن ہُنٛد دیٖن پَرِ کیٛاہ أمۍ سۭتۍ چھا گژھان اِنسان کافِر أسۍ وَنوَس نہٕ کٲفِر چھا گژھان نہ چھا گژھان أسۍ لاگو نہٕ فتوا البتہ یہِ چیٖز وَننَس اَسہِ ؤنۍتو سٲنِس کَشمیٖرَس کیٛاہ ضٔروٗرت چھِ اَمِچ اَسہِ ؤنۍتو سٲنِس یِمَن سکوٗلَن منٛز کیٛاہ ضٔروٗرت چھےٚ بَچَن پَرناونٕچ اَیا تۄہہِ چھُوا ایٚکسیٚپٹ کوٚرمُت کہِ أسۍ چھِ ہِندوٗ بَنیمٕتۍ اَیا تۄہہِ چھُوا ایٚکسیٚپٹ کوٚرمُت کہِ سون یُس فیوٗچَر چھُ سُہ آسہِ ہِندوٗیِزم اگر تۄہہِ یہِ ایٚکسیٚپٹ گۄڈَے کوٚرمُت چھُ سون یُس فیوٗچَر چھُ یہِ آسہِ ہِندوٗیِزم تیٚلہِ چھُنہٕ مُشکِل کِہیٖنۍ تہِ نہٕ تیٚلہِ ہیٚکِو تُہۍ آرام سان پَرنٲیِتھ اگر نہٕ اَمہِ سۭتۍ کانٛہہ کافِر گژھان چھُ سایڈَس ترٛاوو سۄ چیٖز اَسہِ چھِنہٕ تَتھ سۭتۍ کٕہٕنۍ کٲم البتہ یَتھ سۭتۍ چھِ اَسہِ یہِ کٲم کہِ اَمِچ ضٔروٗرت کیٛاہ چھِ سٲنِس کَشمیٖرَس منٛز یہِ پَرناونٕچ یہِ ہیٚچھناونٕچ یہِ وَننٕچ کیٛاہ ضٔروٗرت چھےٚ سٲنِس کَشمیٖرَس منٛز یہِ چھِ سُہ ہِندوٗیِزم یُس گۄڈٕ پٮ۪ٹھ سٲنِس حِجابَس خِلاف اوس یُس گۄڈٕ پٮ۪ٹھ اَسہِ اوس وَنان کہِ اَسہِ پَزِ نہٕ حِجاب کَرُن کِہیٖنۍ ہے یِم مُسلمان چھِ یِمَن پَردَس منٛز بنٛد تھاوان مُسلمان چھِ یِمَن اَتھ حِجابَس منٛز بنٛد تھاوان مُسلمان چھِنہٕ یِمَن رایٹٕس وغیرہ دِوان کِہیٖنۍ تہِ نہٕ آز چھِ أسۍ تٔتھۍ حِجابَس منٛز پنٛنہِ یِم معصوٗم کورِ پَنٕنۍ یِم معصوٗم بَچہِ بَچَن ہیٚچھناوان اگر یہِ سکوٗل أتھۍ خٲطرٕ چھِ کہِ سون بَچہِ ہیٚچھِ اَتہِ بَچَن اگر یہِ سکوٗل أتھۍ خٲطرٕ چھِ کہِ اِنسانَس کَرِ یہِ دیٖن نِش دوٗر اگر یہِ سون سکوٗل أتھۍ خٲطرٕ چھِ کہِ قۄرآن چہِ جایہِ رَٹہِ بَچَن تیٚلہِ چھِ سانہِ خٲطرٕ بہتر کہِ أسۍ گژھو سُلہِ گَرِ اَکھ وَتھ ژھانٛڈٕنۍ سانہِ خٲطرٕ چھُنہٕ بہتر أسۍ سوزوَن تیٚلہِ اَتھ سکوٗلَس منٛز پَنُن بَچہِ ییٚتہِ ییٚتہِ دیٖن نِش دوٗر گژھِ ییٚتہِ اِسلام نِش دوٗر گژھِ ییٚتہِ قۄرآن نِش دوٗر گژھِ ضٔروٗرتٕے چھَنہٕ اَتھ جایہِ پَنُن بَچہِ سوزنٕچ لِہذا تَمام والدینَن چھُس بہٕ گُزٲرِش کَران اگر تۄہہِ پَتہ چھِ کہِ أکِس مَدرَسَس منٛز أکِس سکوٗلَس منٛز چھِ یُتھ اَکھ چیٖز پَرناونہٕ یِوان تۄہہِ پٮ۪ٹھ چھُ واجِب پَنٕنۍ بَچہِ اَمہِ نِش پَتھ رَٹٕنۍ تۄہہِ پٮ۪ٹھ چھِ اِلزٲمی پَنٕنۍ بَچہِ اَمہِ مُصیٖبت نِش پَتھ رَٹٕنۍ تاکہِ تِم گژھن نہٕ اَتھ منٛز گِرفتار کِہیٖنۍ تہِ نہٕ
ونیو سی تیمون ایش اصل سکولی چه فلانی سکولی چه فستانی سکول یوستی سکول تو هی این دین نشان دور کرده تحت جایشون پنن بچ سواز نی ضرورت که هندن مدرسه سکول چه کسان انسان این موجب تاکی یه لای بگاش یه لی گوده یاو دین نشان دور کردن گاش رود نو کنی لذا این زمیش پرت ایک سپرتن ریسرچ کرده وچ ساینن بچن کیا تولیم چه یوان دینا ایس کیا چه بچ پران امن سکولن مازن پرت ایک سمویل سپرتن چی فرزی چیز وچنیچ تاکی ایس گسو نسوینس کشمیر اس ماز یاد کشمیر اس پر ور ون نس یوان تات کشیر هند فیوچر گس ناسون هندویزم کهین دین تیم کشیر هند فیوچر آخ آخ بچ گس ناسون هندو کهین دین السلام علیکم و رحمت الله و برکاته خدا حافظ في امان الله التماس الدعاء